روزن کیا وصیت سوی تعلق روزن کیا وصیت سوی یلس وصیت اس متعلق پر قران مجید اس اندر قران اس اندر شو تفسیر کا اصول شو القران یفسر بعضه بعضا قران شو قران اس تفسیر کرن اق ایت چھ بیس ایت اس تفسیر کرن قران مجید چھ اس بیان کرن کہ وصیت چھو سارو کھوت بڑ وصیت چھ سو تقوا وصیت کبرا اور امتک اجماع شو یت کچھ بیٹھ کہ وصیت کبرا یا سارو کھوت عظیم وصیت چھ سو تقوا نوح علیہ الصلات والسلام قربان فتق اللہ واتیعون لوط علیہ الصلات والسلام قربان فتق اللہ واتیعون ابراہیم علیہ الصلات والسلام قربان فتق اللہ واتیعون من جملہ تمام انبیاء کرام قربان فتق اللہ واتیعون اور یہ تھی دنیا نیرن اوسک تم سات کو رک بیان اتق اللہ خوز رب کائنات گو وصیت اندر سے ساری خود عظیم تو بڑ وصیت سشو تقوا اور یہ ہے روزن ہند معاملہ روز کیا چھ ونان لعلکم تتقون تاکہ تو بنیو کیا تقوا گزار پرہیزگار تو کریو تقوا اختیار گو تقوا ہس تو وصیت چھ پانو ربت ہنگ منگے چھن یم آئی تو کہ سکس رلائت کی ات پہ گھ باز غور و تدبر کر مگر اچھے مشروم سی کتاب تو مز کوتا ات قرآن مجید مطالعہ کرنے وز مگر یہ گہرائی سان پڑھنے یہ عام کلام کی قرآن ایسو پران زان ازو بس اللہ تعالیٰ سن کلام پران پتہ ازو سوچان سہ ہستی کیا سا عظیم ذات کیا یم سن بھائی کلام چھس پران یم سوچ بھائی گفتگو چھس کران قرآن مجید اس اندر ما بعد یا ما قبل یم تہ آیات تمن چھ پان وائن ربط اس نمو رکو یت پہ سٹارٹ چھ گسان یا ایھا الذین آمنوا کتب علیکم الصیام ات پہ چھ رکو گسان سٹارٹ مگر امی برہ آیت کس آخری حصہ اندر چھ رب کائنات کرن بیان ان اللہ غفور رحیم ات کیا تعلق ماہ رمضان اس ات کیا تعلق روزن سو جی سمجھو اس یہ شاید سمجھو کہ یت کیا تعلق چھو ماہ رمضان اس مغفرت چھ اللہ تعالی کرن عام دوہن اندر تہ چھنا مغفرت چھ واریہن بندن کرن اللہ تعالی مگر یہ ان اللہ غفور الرحیم چھ اس یہ سمجھاو کہ مغفرت تک اصل حقدار تو مستحق چھ روزدار السلام علیکم ورحمۃ اللہ وبرکاتہ ان الحمد للہ نحمده ونستعینه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يُصْلِحْ لَكُمْ أَعْمَالَكُمْ وَيَغْفِرْ لَكُمْ ذُنُوبَكُمْ وَمَنْ يُطِعِ اللَّهَ وَرَسُولَهُ فَقَدْ فَازَ فَوْزًا عَظِيمًا أَمَّا بَعْدُ فَإِنَّ خَيْرَ الْحَدِيثِ كِتَابُ اللَّهِ وَخَيْرَ الْهَدْيِ هَدْيُ مُحَمَّدٍ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة زلالة وكل زلالة في النار
يقول الله تبارك وتعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم وما بكم من نعمة فمن الله وقال النبي عليه الصلاة والسلام نعمتان مغبون فيهما كثير من الناس الصحة والفراغ أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم انصر جيوش المسلمين نصرا عزيزا اللهم ارحمنا ولا تسلط علينا من لا يرحمنا اللهم بلغنا رمضان اللهم بلغنا رمضان اللهم بلغنا رمضان اللهم اكفنا بحلالك عن حرامك واغننا بفضلك عمن سواك اللهم اجعل القران العظيم ربيع قلوبنا ونور ابصارنا وشفاء صدورنا وجلاء احزاننا وذهاب همومنا وغمومنا رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الاحياء منهم والاموات انك غافر الذنوب والخطايا برحمتك يا ارحم الراحمين آمين يا رب العالمين من اسدلس اتا کر بدر منیر یا رب من اسدلس اتا کر بدر منیر یا رب زند شوق ست کرتن سونی ضمیر یا رب زند شوق ست کرتن سونی ضمیر یا رب غفران سوت چلتم عرفان سوت ولتم غفران سوت چلتم عرفان سوت ولتم سوری آیات سے چھوئی چھک سمیع البصیر یا رب سوری آیات سے چھوئی چھک سمیع البصیر یا رب مینس دلس عطا کر بدر منیر یا رب جرموت خام کارو ڈولم میں رنگ رویک جرموت خام کارو ڈول
ظلم مے رنگ رویک چھم لاری لاری گم بڑی کیوں سگیر یا رب چھم لاری لاری گم بڑی کیوں سگیر یا رب سانس دلس عطا کر بدر منیر یا رب ظلمات اندر کڑتم سوئے رہے حقیقت ظلمات اندر کڑتم سوئے رہے حقیقت تقصیر نن جبی نس پیٹھ چھم کثیر یا رب تقصیر نن جبی نس پیٹھ چھم کثیر یا رب سنس دلس عطا کر بدر منیر یا رب زند شوق سچ کرتن سونی ضمیر یا رب آمین یا رب العالمین. ابتدا سندر سری تعریف تحمید شکر و صفات بزرگی برتری کائنات کس وحدہ لا شریک رب العالمین سزاوار بے شبہ درود و سلام درود و عظمت درود و برکات سید الاولین والآخرین امام المتقین والموحدین جناب محمد الرسول اللہ صلی اللہ علیہ وسلم ہنکن حمد و ثنا تو درود و سلام پت اللہ تعالی سند سارنی پیٹ فضل و شامل حال فضل و کرم شامل حال کیم رب کائناتن اسیت پرفتن دورس اندر پنس گرس اندر جد جمع گسنک تو توفیق اکس عظیم مقصد استحت سو مقصد چھو یہ کہ اش اللہ تعالی ہن واریا انعامات عطا کرمت مگر آخ انعام چھو اس ین وول پنن زندگی ہندن ایامن اندر اس نزدیک چھو واریاہ زیادہ اخ مہمان یت واریاہ زیادہ عظمت اسلامن کرمز بیان واریاہ زیادہ عظمت قرآن مجید کے حوال اور واریاہ زیادہ اہمیت آمز بیان کرن احادیث مبارکہن اندر اگر اس وچھو اللہ تعالیٰ ہن چھ انعام اس واریاہ عطا کرم مگر یس تی نعمت اس میلان چھ سو چھ اللہ تعالیٰ سن فضل سو چھ رب العالمین سن توفیق اللہ تعالیٰ ہن کر قرآن مجید کے حوال وما بکم من نعمت فمن اللہ یس تی تو نعمت چھو میلان سا نعمت چھو تو میلان از طرف حضرت اللہ یس تی تو نعمت چھو میلان سا زین جو کی یہ نعمت چھو میں سوزن وول رب کائنات پنن طاقت نکے پنن پاور نکے پنن محنت نکے بلکہ لکٹ نعمت میلی یا بڑ نعمت میلی زانن گس یہ نعمت سوزن وول چھو رب کائنات انسان اس گس نتا پر تکبر گسن گمنڈ گسن کہ شاید کر میں یہ پانے یہ نعمت حاصل بلکہ یہ نعمت گس حاصل تم پت گس شکر انن بجا رب سن دربار یہ گس شکر گزار بند بنن رب سن دربار ام سید کیا گسے مس حاصل رب کائناتن کر قرآن مجید کے حوال بیان لئن شکرتم لازیدنکم اگر تو شکر گزاری کریو بکر ہو تو زیادہ آتا وہ شکاید یلی اس مفہومی مخالفت نمو کہ یس نو ان شکر کر تمشن زیادہ کرن اللہ تعالیٰ آتا کے یس شکر کرن وہ لبین نعمت سن پیٹھ تمشن زیادہ زیادہ انعامات کرن اللہ تعالیٰ آتا اور ربن کلچہ نعمت سے شیئے ساتھا کرمت تشور قرآن مجید منان وَإِن تَعُدُّو نِعْمَةَ اللَّهِ لَا تُحْصُوهَا کہ نعمت سے کرو تا ربن تیسا آتا اگر تم لوگیو تو شمار کریں تو شنو تیوتا طاقت ہے کہ تو کیا ہے کہ تم شمار کریں
یعنی رب سن نعمت سے استیزا کہ اس حقوں نے تم گزرائی تھی اشن طاق تھی تیوتا کہ اس کے حقوں تم شمار کر یہ تیا انعامات چھو رب سن گو ہر وقت گس انسان شکر پرن رب سن دربار مگر یمو تمام انعامات یم سارے نعمت کر جمع اسلافو تم پت کرک بیان فرموک یمن نعمتن ہند کل کمش یس اس کشر پاٹھ مانو یمن نعمتن اندر کم چھ تھز نعمت یمن نعمتو اندر کم چھ بج نعمت سو چھ بیان کران امام تبرانی رحمہ اللہ تفسیر چھک لکمت واریہ زیاد امام تبری رحمہ اللہ عظیم تفسیر یم کرن بیان یہ قول چھو وحب بن منبہ رحمہ اللہ ان کنتی منصوبہ مدکارنا یہ قول کیا چھو تم کرن بیان فرماؤن رؤوس نعم ثلاث نعمتن ہند کل چھو ترے یعنی ساری خود عظیم تو ساری خود بج نعمتن ہم چھو تم چھو ترے یہ تھے جو یاد پن نعمتن ہند شمار کرت ساری خود عظیم نعمت یم چھ اللہ تعالیٰ انسان اس عطا کرمس تمو انعاماتو اندر چھ ساری خود عظیم نعمت ترے نعمت تمن اندر چھ گوڈنیکوی فاولھا نعمت الاسلام ساری خود عظیم نعمت یس انسان اس آئے عطا کرن س نعمت چھ اسلام س نعمت چھ دین س نعمت چھ سوات یس وات رب العالمین سوز بذریعہ انبیاء کرام علیہم الصلاۃ والسلام یہ اسلام چھ یہ عظیم نعمت کہ یس ات پت پت پکن وول بن سہ کامیاب و کامرا یس ات اسلامس نال موت کر یس ات اسلامس فالوور بن تمس عزت کرن روئی زمینس پہ عطا پروردگار امیر المومنین عمر بن خطاب رضی اللہ تعالیٰ عنہ ہوئے سوئے کرن بیان فرمان اس نحن قوم عزن اللہ بالاسلام اشو سکوم یت قوم اس عزت بخوش اللہ تعالیٰ نے اسلام کے ذریعے فمہما ابتغین العزت بغیر الاسلام اذلن اللہ یس اسلام ورائی بے کنی وقتی اندر عزت کری و تلاش دب میما میلی یم سید مرتب میما میلی یم سید حائنس میما میلی یم سید ریسپیکٹ ستھیاد اذلن اللہ تمس کر زلیل تخار پروردگار مسلمانن ہند پستی ہند وجہ یس ونکس بوڑ سبب اسلام ترویت چھوڑک یورپین کلچر اس اندر عزت وقار ریسپیکٹ دب گارن ہند طرز اختیار کرت میلے شاید ریسپیکٹ مغرب طرز اختیار کرت میلے شاید ریسپیکٹ مگر نہ نہ یہ اسلام گو انسان ساروی کھوت زیادہ عظیم نعمت زان سہ گو اسلام تم پہ تو می عطا کرمس اللہ تعالیٰ اس کتیا خوش قسمت سلف کران بیان ساروی کھوت عظیم نعمت چھو دنیا اندر تمن اندر چھو ساروی کھوت بڑ نعمت سہ چھو اسلام سہ نعمت چھ ژےٚ مے کرمس اللہ تعالیٰ ہن عطا یہ گۄڈنچ نعمت وثانیت نعمت العافیہ دویم نعمت چھ سہ گو صحت عافیت یس صحت عطا چھ کوٚرمت ژےٚ مے رب کائنات ہیس چھ مے بدل دیُن اصل تۄہہِ کہ نعمت چھ اسلام تہِ چھ دیُتمت اللہ تعالیٰ ہن صحت تہِ چھ دیُتمت اللہ تعالیٰ ہن وۄنۍ وٕچھو أسۍ مہمانس کِس مہمان نوٲزی کرو أسۍ وۄنۍ وٕچھو أسۍ مہمانس خٲطرٕ کۭژاہ تیٲری کرو أسۍ وۄنۍ وٕچھو أسۍ ماہِ رمضانس خٲطرٕ کۭژاہ تیٲری کرو أسۍ یہِ صحت کرو أسۍ ماہِ رمضانس اندر اعمال صالحاتن پٮ۪ٹھ خرٕچ اسہِ کوٚر اسلام رب کائناتن عطا کہِ أسۍ زانوا یہِ پننہِ خٲطرٕ اکھ تھزر تہٕ اکھ بجر تمہِ پتہٕ کرو قدر ماہِ رمضانس سُے کرِ ماہِ رمضانس قدر ییٚمِس امِچ اہمیت ترِ فکر یہِ اسلام چھُ ژےٚ مےٚ کوٚرمُت رب کائناتن عطا تمہِ پتہٕ چھِ یہِ صحتٕچ نعمت امہِ پتہٕ یۄس ترٛیِم نعمت چھِ تتھ نعمتس متعلق چھِ الگ الگ سلفو اقوال کٔرمٕتۍ بیان کینٛہہ کوٚر بیان اولاد مگر اولاد صالح کینٛہہ کوٚر بیان مال مگر نفع بخش مال بہرحال دۄن چیٖزن پٮ۪ٹھ چھِ سٲری متفق اکھ گوٚو اسلام بیٚیہِ گوٚو صحت صحتس کٔرزِ قدر صحت چھُ رۄبہِ کایناتن کوٚرمُت عطا ییٚتہِ نہٕ ماہِ رمضانس اندر ضایہِ کرکھ بیان کوٚر محمد الرسول اللہ صلی اللہ علیہ وسلم ہو فرموکھ نعمتان مقبول فیہما کثیر من الناس زِ نعمژٕ چھو تِم نعمژٕ یِمن نعمژن متعلق اکثر لُکھ چھِ گاٹس اندر روزان اکثر لُکھ چھِ گاٹٕکۍ شِکار گژھان دۄن نعمژن متعلق دۄن نعمژن متعلق اکثر لُکھ گاٹٕکۍ شِکار گژھان تِمن چھُنہٕ تگان فٲیدٕ تُلُن کینٛہہ سُہ گوٚو اصحت والفراغ
سُہ گوٚو اکھ صحت بیٚیہِ گوٚو ٹایم وقت یُس رۄبِ کایناتن ژےٚ عطا کوٚرُے. ژٕ کرکھ یہِ وٕنکیٚس کھیل کوٗد لہو لابس اندر صرف یپٲرۍ آسہِ نہٕ قرآنِ مجیٖدُک سوٗرٕ تگان پرنُے. فضوٗل چھِ چٲنۍ زندگی, زایہِ چھِ چٲنۍ زندگی کہِ ژےٚ چھُے نہٕ سوٗرت الفاتحہ تگان پرُن. ژٕ زَن آسکھ ہُپٲرۍ خبر کَتھ منصبس پٮ۪ٹھ, خبر کَتھ کُرسی پٮ۪ٹھ, مگر سوٗرت الفاتحہ آسہِ نہٕ تِلاوت تگان کَرٕنۍ کِہینۍ تہِ چھُکھ نہٕ وقار وول رۄب سٕنٛدۍ دربار, کِہینۍ تہِ چھُکھ نہٕ عزت وول رۄب سٕنٛدۍ دربار. ژٕ اگر کم پایُک مُسلمان چھُکھ مگر سوٗرت الفاتحہ چھے تگان تِلاوت کَرٕنۍ, ژٕ چھُکھ ساروی کھۄتہٕ عظیٖم. اگر اَکہِ اَنٛد آسہِ وقتُک وزیٖر اعظم, مُلکُک وزیٖر اعظم, مگر اسلامٕچ نعمت آسیٚس نہٕ کینٛہہ, رۄب سُنٛد تعارُف آسیٚس نہٕ کینٛہہ, اَمہِ پتہٕ آسیٚس نہٕ دیٖن کینٛہہ, اور تتھ مُخٲلِف نِمہون أسۍ اکھ بیٚچھوُن انسان یُس بیٚچھان آسہِ مگر تٔمِس آسہِ دیٖن, تٔمِس آسہِ اسلام, یہِ بیٚچھن وول چھُ أمِس وزیٖر اعظمس کھۄتہٕ بہتر. مگر یہِ تَرِ تٔمسٕے ییٚمِس عٲنق آسہِ لٲگِتھ اسلامٕچ, یہِ تَرِ تٔمسٕے فِکرِ, أتی تَرِ اِنسانَس فِکرِ کہِ بہٕ کوٗتاہ عظمت وول چھُ مُسلمانَس, کہِ مےٚ کۭژاہ اللہ تعالیٰ ہن چھِ عظمت کٔرمٕژ عطا, رحم کوٚرمُت رۄبِ کایناتن. مگر وۄنۍ چھُ صحتُک معاملہٕ, صحتَس بَن قدر کَرَن وول, دِ نظر ہسپتالَن اَندَر یِم بیٚڈَن پٮ۪ٹھ تہِ پٮ۪تھ تِمن وَن صحتٕچ قدر, وَن تِمن یِم نہٕ گَرِ پٮ۪ٹھ مسجِد تام چھِ ہیٚکان یِتھ تِمن پرٛژھ صحتٕچ خبر, وَن تِمن یِمن نہٕ کۄٹھٮ۪ن ہیٚکتھ چھِ دَپان أسۍ حظ چھِ مسجِد تام یِوان کۄٹھٮ۪ن چھُ دود کران, تِمن پرٛژھ اَمِچ قدر. ژٕ تہٕ بہٕ چھِ یہِ معموٗلی چیٖز زانان مگر بیان کوٚر محمد الرسول اللہ صلی اللہ علیہ وسلم, فرمووُکھ میانیو اُمتیو پانٛژھ چیٖز زَنجو پانٛژو چیٖزو برونٛٹھ غنیٖمت, تِمن پانٛژن چیٖزن اندر کوٚرُکھ بیان اصحتو قبل سقمک, پنُن صحت زٔنزِ غنیٖمت بیمار گژھنہٕ برونٛٹھ. ییٚلہِ بیمار چھُ انسان گژھان, انسان دپان ہاے بہٕ پرہا وۄنۍ قرآنِ مجیٖد, بہٕ کرہا تِلاوت, بہٕ گژھٕ ہا مسجِد اندر, بہٕ تہِ بیٚہمہٕ ہا درسس اندر, بہٕ تہِ گژھٕ ہا اجتماعس اندر, بہٕ تہِ روزٕ ہا روزدار. مگر کینٛہہ چھُنہٕ ہیٚکان روزدار روٗزِتھ کیازِ کہِ صحت چھُس نہٕ آسان روٗدمُت, اتھ صحتس بٔنزِ قدر کرن وول. اگر نہٕ اکھ صحتس قدر کرن وول بنیووُکھ پشتاوا آسہِ, ییٚلہِ اللہ بچٲیِن بیمارِ اندر گژھکھ مُبتلا, ییٚلہِ اللہ بچٲیِن کمزوٗری اندر گژھکھ مُبتلا, تمہِ ساتہٕ دپہکھ پانا وۄنۍ کرہکھ عبادت, وۄنۍ بنہکھ سجدٕ کرن وول رۄب سٕنٛدۍ دربار, مگر کمبر چھُنہٕ اِجازت دِوان, وۄنۍ نِمہٕ ہا رۄب سٕنٛدۍ دربار, کوٚٹ چھُم نہٕ اِجازت دِوان. امہِ برونٛہہ زٲنۍزِ غنیٖمت یِم چیٖز, صحت والفراغ. وۄنۍ چھُ ژےٚ برونٛٹھ کُن ماہِ رمضان یِنہٕ وول, اسلام تہِ چھُے عطا کوٚرمُت رۄبِ کایناتن, ایمان تہِ چھُے عطا کوٚرمُت رۄبِ کایناتن, صحت تہِ چھُے عطا کوٚرمُت ذاتِ ذوالجلالِ حضرتِ اللہ. وۄنۍ بٔنۍ زِ ماہِ رمضانس قدر کرن وول, وۄنۍ بٔنۍ زِ ماہِ رمضانس اندر ہمت کرن وول, ماہِ رمضانس اندر کٔرۍ زِ زیادٕ زیادٕ اعمال, ماہِ رمضانس اندر بٔنۍ زِ زیادٕ زیادٕ نیکی کرن وول, ثواب کماون وول. کیازِ کہِ روزن ہُنٛد حُکُم چھُ اسی, یہِ چھُ مسلمانن, یہِ چھُنہٕ سارنٕے لُکن. ییٚلہِ أسۍ روزن مُتعلِق چھِ بیان کران, اللہ تعالیٰ چھُ قرآنِ مجیٖد کہِ حوالہٕ بیان کران, یا ایہا الذین آمنوا کُتِب علیکم الصیام کما کُتِب علی الذین من قبلکم لعلکم تتقوا. یہِ چھُ قرآن. یِتھُے أسۍ وٕچھو أکِس رکوٗہس اندر چھُ اللہ تعالیٰ ہن ماہِ رمضانٕکۍ احکامات بیان کٔرمٕتۍ, أکِس رکوٗہس اندر چھُ اللہ تعالیٰ ہن یِمن روزن ہٕنٛز فضیٖلت کٔرمٕژ بیان. یہِ چھُ اکھ رکوٗع. یا ایہا الذین آمنوا کُتِب علیکم الصیام, امہِ آیہِ مبارکہ پٮ۪ٹھ کوٚت تام, ولا تأکلوا اموالکم بینکم بالباطل, اتھ آیہِ مبارکہس تام اللہ تعالیٰ چھُ رمضانس متعلق کران بیان. مگر یۄس اتھ رکوٗعس اندر اکھ آیہِ مبارکہ چھِ, تتھ آیہِ ٲخری آیہِ مبارکہس اندر چھُ رۄب کران زٕ چیٖز بیان, اکھ گوٚو قِصاص, بیٚیہِ گٔے وصیت. اکھ گوٚو قِصاص, بیٚیہِ گٔے وصیت. مسلہٕ چھُ روزن ہُنٛد چھُ بیان یِوان کرنہٕ. یہِ سمجھزیو یہِ کتھ, حظ قرآنِ مجیٖدس پٮ۪ٹھ کٔرزیو غورو فِکر, غورو تدبر.
روزن ہن چھ رب العالمین بیان کرا اچھ رکوس اندر کیاز کو ربن قصاصک تہ بیان تو وصیتک تہ بیان ولا تاكلوا اموالكم بينكم بالباطل وتدلوا بها الى الحكام لتاكلوا فريقا من اموال الناس بالاثم وانتم تعلمون غور تدبر شکر ات متعلق شو وشن اسے کہ روزن سید کیا تعلق قصاص اس روزن سید کیا تعلق وصیت اس اگر اس عقل کرم ون کس استعمال اسی نے سمجھی مگر دعوی شو یسون کہ اللہ تعالیٰ نے اس قرآن مجید چھو نازل کرمت اکہ آیت پہ پتہ چھ بیاکھ آیت اور یس یہ یم آیات زش دشونی آیتن چھ پان وے ربط تعلق تعلق ورائے چھن کہن تہ آیت یہ تر اس تمساز سمجھ یم سات اس قرآن مجید اس پہ غور و فکر کرو یہ کتاب یس چھ امیک نظام یس سہ عجیب اس امیک نظام تکلم سہ حیرت انگیز اخ انسان ات پہ غور و تدبر کرا ات نظام پہ ات کتاب پہ سہ حیران گا ہے اکین روزن ہن تذکر مگر بیین رب کائنات کرن بیان قصاص متعلق تو وصیت متعلق قصاص گو کیا گڈ وچو یہ قصاصک مطلب گو اگر قتل گسے اسلامی حکومت اندر قتل قتل کان پھٹرائے کانس نر تمس نر پھٹراوی واپس کان کڑ کانس اچھ تمس یہ اچھ کڑنا واپس یل اسلامی حکومت آس کاش یتی آس بڈگامس اندر گژھان نہ یہ درند صفت انسان اس انسان وننس لائق چھ کی حیوان تمہ پتہ گو یہ ٹکڑ کران اگر اسلام وچھو اسلام چھ ونان یہ یتھے پٹ بے دردی سان قتل کر یہ قصاص یہ اسلامک رول یہ اسلام اس شریعت کے احکام کہ اس پٹ قتل آو کرن سی تتھے پٹ قتل کر اگر یہ ان یہ قاتل یہ قتل کرن اگر یہ قاتل یہ قتل کرنے ہس لگا قومس ہس لگا باقین قاتل مگر ونو کس تو بوز کس نہ بوزن وول کت نہ سمجھن وول کا قصاص سوت کیا چھ گسان وے قصاص سوت چھ جان یوان قتل کرنے کم سوت قصاص سوت اور روزو سوت چھ شہوات یوان ختم کرنے یہ چھ سمجھن قصاصس تو روزن کیا چھ پان ون تعلق یم چھ ز قصاص تو وصیت گڈ وچھو اس قصاصس تو روزن تم پتہ وچھو اس وصیت تو روزس کیا تعلق قصاصس تو روزس کیا تعلق چھ رب چھ پان وے قصاص س چھ یون جان قتل کرن جان ختم کرن اور روزو س چھ یون شہوات ختم کرن چھ شہوات قتل کرن اگر اس بین الفاظن اندر وانو کہ قصاص س چھ انسانیت تحفظ قصاص سوت چھ جسمن ہند حیات روزو سوت چھ روحن ہند حیات سمجھ آوا اللہ تعالیٰ کور قرآن مجید اس اندر بیان یہ قصاص کیا ہے ولکم فی القصاص حیات یا اولی الالباب لعلکم تتقون ات قصاص اس اندر چھو حیات ات قصاص اس اندر چھو زندگی جسمن خاطر روزن اندر چھو زندگی روحن خاطر یعنی یم خواہشات نفس چھ تم چھ قتل کرن سانس روحس سانس نفسس اور قاتل چھ سانس جسمس قتل کران تم سا خواہشات نفس چھ سانس روحس قتل کران قصاصس قصاصک تعلق یس وے روزن سوت قصاص سوت چھ جسم یوان قتل کرن روزو سوت چھ خواہشات یوان قتل کرن اور قصاص سوت چھ جسمن ہن تحفظ روزو سوت چھ روحن ہن تحفظ یہ رب پان ون قصاص است یمن روز ام پتہ وصیت معاملہ ربن کور ات آئے مبارکہ اندر وصیت تذکر روزن کیا وصیت سوت تعلق روزن کیا وصیت سوت یل اس وصیت متعلق پرو قرآن مجید اس اندر قرآن اس اندر چھ تفسیر کا اک اصول چھ القرآن یفسر بعضہ بعضا قرآن چھ قرآن تفسیر کرن اک آیت چھ بیس آیت تفسیر کرن
قرآن مجید اس بیان کران کہ وصیت ساروی کھوت بڑ وصیت سو تقوی وصیت کبرا اور امتک اجماع یت کچھ پہ کہ وصیت کبرا یہ ساروی کھوت عظیم وصیت سو تقوی نوح علیہ الصلوۃ والسلام کر بیان فتقوا اللہ واتعون لوط علیہ الصلوۃ والسلام کر بیان فتقوا اللہ واتعون ابراہیم علیہ الصلوۃ والسلام کر بیان فتقوا اللہ واتعون من جملہ تمام انبیاء کرام کر بیان فتقوا اللہ واتعون اور یتھے یم دنیا نیرن اوسک تمہ سات کورک بیان اتقوا اللہ خوز رب کائنات گو وصیت اندر سے ساروی کھوت عظیم تو بڑ وصیت سو تقوی اور یہ روزن ہند معاملہ روز کیا ونان لعلکم تتقون تاکہ تو بنیو کیا تقوی گزار پرہیزگار تو کریو تقوی اختیار گو تقوی تو وصیت پانی ون ربط ہنگ منگے چھ آیت اکس اکس سی رلت ات پہ گھر بازے غور و تدبر کر مگر اچھے مشروم سی کتاب تھی مزہ کوتا ات قرآن مجید مطالعہ کرنے وز مگر یہ گہرائی سان پرن یہ عام کلام کی قرآن اسو پران زانن ازو بس اللہ تعالی سن کلام پران پتہ ازو سوچان سا ہستی کیا سا عظیم ذات کیا یم سن بھائی کلام چھس پران یم سوچ بھائی گفتگو چھس کران قرآن مجید اس اندر ما بعد یا ما قبل یم تی آیات تمن چھ پان ون ربط اس نمو رکو یت پٹ سٹارٹ چھ گسان یا ایھا الذین آمنوا کتب علیکم الصیام ات پٹ چھ رکو گسان سٹارٹ مگر امی برہ آیت کس آخری حصہ اندر چھ رب کائنات کرن بیان ان اللہ غفور رحیم ات کیا تعلق ماہ رمضان اس ات کیا تعلق روزن سو جی سمجھو اس یہ چھ اس سمجھو کہ یت کیا تعلق چھ ماہ رمضان اس مغفرت چھ اللہ تعالی کرن عام دوہن اندر تہ چھنا مغفرت چھ واریہن بندن کرن اللہ تعالی مگر یہ ان اللہ غفور الرحیم چھ اس یہ سمجھاو کہ مغفرت اصل حقدار تو مستحق چھ روزدار یس ان اللہ غفور الرحیم پتہ چھ رب کائنات کرن بیان یا ایھا الذین آمنوا کتب علیکم الصیام ایمان والو تو پٹھائے روزہ فرض کرنا مفسرین کرام فرماون دبن اتنا چھ یہ معاملہ کہ یس یہ مغفرت آو گڑ بیان کرنا رب چھ کرن بیان کہ مغفرت اصل حقدار تو مستحق یم چھ تم چھ روزدار اور میان رحمت اصل حقدار تو یہ مستحق چھو تم چھو روزدار گو یہ ربط قرآن مجید کن آیاتن پان وائی اور اللہ تعالیٰ سن مغفرت تو رحمت یمن روزدارن خاطر یہ کتا عظیم چھو سنن ترمیزی اگر اس کھولو سنن ترمیزی اندر چھو ابواب الصوم راوی چھو ابو حریرہ رضی اللہ تعالیٰ عنہ یہ چھو صحیح بخاری صحیح مسلم اندر تے حدیث مبارک متفق علیہ راوی شو ابو حریرہ تم کرن بیان فرماون فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو اذا کان اول لیلۃ من شہر رمضان واز برو پنن صحابہ نصیحت کرو پنن صحابہ ایمن یارو اذا کان اول لیلۃ من شہر رمضان یلی ماہ رمضان اچ گڑنی چی رات چھیوان یلی ماہ رمضان اچ گڑنی چی رات چھیوان سفیدت شیاطین یمن روزدارن خاطر چھو تیاری کرن پروردگار یہند خاطر چھو انتظام کرن رب کائنات یہند خاطر چھو وت کرن صاحب ذات ذوالجلال حضرت اللہ گوڑ چھ راتھ یون اسلامی کیلنڈر حساب چھنا دوہ ما شیوان اشا گوڑ تراوی پران کن گوڑ چھ روز در بہوا گوڑ چھ اس تراوی پرا تویل رات شیوان گوڑ نی چھ رات سفیدت شیاطین شیطانن چھ بند کرن پروردگار سفیدت دپت گو آئی قیدت یعنی قید چھ کرن ذات ذوالجلال حضرت اللہ سفیدت شیاطین یمن شیطانن چھ قید کرن ذات ذوالجلال حضرت اللہ
قد كازيوان كرن مانن بندن شمن يموسم بهار آمد نيكين هند ريت آمد سوابن هند ريت آمد يم كماين اتندر نيكي يمن غسن نيكي كماون كماون شيطان خلل كرن يمن غسن شيطان دالن توي شو ربي كائنات كرن يمن شيطان قد يمن شيطان بند ومرضة الجن سرکش جنن تش قد کرن رب کائنات سرکش جن تش قد یوان کرن ہم گسن انسان مسلمان نقصان واتن آوے گزی چیز تریم فرمو رسول اللہ صلی اللہ علیہ وسلم وغلقت ابواب النار جہنم ایک ساری درواز شو بند کرن پروردگار جہنم ایک ساری درواز شیوان بند کرن رسول اللہ صلی اللہ علیہ وسلم بیان فلم یفتح منها باب کہیں تے درواز شن یل یوان تھاونا جہنم سری درواز شن بند یوان کرنا گلتت اس پر کر محدثین کرام بیان بند کت پانٹ شن یوان کرنا یمن چھو لاک یوان کرنا آگو درواز کو رج بند بیا گو درواز شن لاک یوان کرنا یمن جہنم کے انسار نی درواز شن لاک کرنا ون رب کائنا یہ گئی ترہیم چیز سوریم وفتحت ابواب الجنة جنت ایک درواز شیل تراون ذات ذل جلال حضرت اللہ مگر یل کت پوڑ چیم درواز آسن شخص شیون نبر کنی شکرن السلام علیکم ورحمت اللہ وبرکاتہ یہ اس اسلامی طریق گوڑ گئے سلامی انکارنا تم پت گئے اجازت ہن مانگنا اجازت چھا اندر ینو درواز شو آسن بند امی شو اندر کن دیون گاروک مالک آلو وال درواز شو یلائی مگر یہ کیا شو آسان یہ شو بند آسن یعنی اچھا لاک آسن یلا مگر شو آسن بند یتنا سیس رب دی کائناتن کر بیان یا یلائی شو یہ درواز آسن امی شو یون ماننی یہ شو یلائی یہ درواز مگر شو آسن بند فتحاتو کو مطلب گو یہ شن یہ بند کے آسن یہ شو آسن پورا کھلو مطرب دی کائناتا یم چھ یل آسن مکمل ترمی ترب دی کائناتا یم ساری جنت ایک درواز شو یل تراون ماہ رمضان سندر ذات ذل جلال حضرت اللہ رسول اللہ صلی اللہ علیہ وسلم فلم یغلق منها باب کہن تی درواز شن بند کرن جنت اک ذات ذل جلال حضرت اللہ مگر اتسو سوت و ینادی مناد اخناد دن وال شناد دیوان یا باغی الخیر اقبل ایل گوڑنی چی رات چا سن ماہ رمضان اچ ناد دن وال شناد دیوان ای خور جمع کرن والی ای خور کی طلبگر ای خور چھارن والی وال ماہ رمضان کریاتا ربی کائناتن یہ خور کریت کریاتا ربی کائناتن وال کر زیاد زیاد خور جمع والبن زیاد زیاد خور جمع کرن وال والبن زیاد زیاد نیکی کرن وال والبن زیاد زیاد ثواب کماون وال بے ویا باغی الشر اقصر ای شر کی طلبگار ای وری کس وری اسنا فرمان روزن والی انسان ایشو ناد دن وال ناد دیوان ای وری کس وری اسنا فرمانی کرن والی روگردان انسانا نماز نشتو سک دور ربس نشو سک دور مسجد نشو سک دور نافرمانی اندر اوسک پنن پان دیون پیش کریت رب سندر بار ولونی قرآن ماہ رمضان اتا پروردگارن یا باغی شر اقصر ای شر جمع کرن والی معصیت شکار انسان ونی روز پت ونی روک ونی قرآن ماہ رمضان اتا ربی کائناتن ونی تطایب بنیت رب سندر بار کرت توب رب سندر بار چانین گنہن بنی مغفرت کرن وال ذات ذل جلال حضرت اللہ یا باغی شر اقصر شر کرن والی رکمائی اتنوائی ماہ رمضان سندرتی بے حیئی کرن وال بنا اتنوائی رمضان سندرتی حرام کماون وال بنا اتنوائی رمضان سندرتی بے شرمی اندر عاشق مبتلا اتنوائی رمضان سندرتی دکس پنن پان بے نماز پیش کری در درباری حضرت اللہ یہ ریت یتنا اندر غافل بنا چشی مولی صبن تی پنن اشارن اندر یہ بیان کرمت ہے شنو مت کشری پر اگر نا عربی شوی سمجھ یہ
اگر نہ باقی الفاظ سمجھ یو ول بہ کرے کشر پہ بیان ول بہ سمجھاوت کشر پہ کیا مکر غفلت مکر غفلت ژ کر توب چھ فرصت یتنا ماہ رمضانس اندر تہ توبک موقع یی نا یتنا ماہ رمضانس اندر تہ گنہ گار روز یتنا ماہ رمضان نیر اشک توتہ گنہن اندر مبتلا مولوی صاحب دم چھ مکر غفلت مکر غفلت ژ کر توب چھ فرصت یہ نو کھیت در لحد حسرت یہ ون مئی وار چھم باللہ ژ روز اعلان کران چھ بے شک وحدہ اللہ ژ پر تو وار چھم باللہ غنیمت زندگی نیزان یہ چھئی دوہ تار چھم باللہ ون اگر ژ ماہ رمضانس اندر تہ شیطانی کام لاجت کر روگردانی لاجت کر تھی مولوی صاحب دم چھ کرک یوت تھپ ژ شیطانس ون کیا ون تہ رحمانس پتو پیترن پی پانس گژھکھ آوار چھم باللہ پتو پیترن پی پانس گژھکھ آوار چھم باللہ مولوی صاحب امہ پتہ ونان پنس پانس تہ پن پان مشراون سانی پٹ دپان سہ خاندانی مکر انور صحابن پیر ویر چکار نجاتک چار در محشر چھتر سے پار چھم باللہ نجاتک چار در محشر چھتر سے پار چھم باللہ مناد ناد دیوان ناد دن وول ناد دیوان ول ورس رودک گناہ گار ورس رودک نا فرمان ورس رودک ربس نش دور ورس رودک روگردانی کرن وول ول یہ ماہ رمضان کور یہ ربی کائنات ناتا ون بم توب کرن وول ون یہ طیب بن در دربار حضرت اللہ یا باغی شر اقصر رک ون یمو گناہ نش ون یت نی اپور تہ ژ گناہ کر یہ ماہ رمضان لبت تہ یت نی ژ گناہ کر یہ ماہ رمضان پننی زندگی اندر یت تہ یت نی ژ گناہ کر اگر ژ گناہ کرک تیلی چھک ژ بد قسمت انسان امہ پتہ کور بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہاو فرمکھ وللہ اتقاء من النار وذلک فی کل لیلہ ات ماہ رمضانس اندر واریہن ہز گردن جہنم نش آزاد کرن پروردگار جہنم نش آزاد کرن رب کائنات اور یہ ہر روز آسان وتھن گھس ماہ رمضانس اندر سحری بروہ اوڑ گنٹہ گنٹہ امہ پتہ گھس ودن ودن زار پار کرن رب سند دربار دپن گھس ربا مے پن نام اعمال یون سیاہ نظر مے پن زندگی یس ماضیس اندر گزر اتم یون سیاہی نظر اتم یون ان گوٹ نظر اچھم یون نافرمانی یوت نظر یس یہ ستت وری شیٹھ وری ژتجی وری وہ وری زندگی گزارم ات زندگی اندر چھ کن تہ جائے نظر یون مے خیر کورمت مگر ربا ژھک رحم کرن وول ژھک رحمت رب ژو چھ چانہ مغفرت خزان چھ بڑ آز کر چھک سہ واریہن ہز گردن کرن آزاد جہنم نش کرکھ نا آز میٲنۍ گردن تہ آزاد کرکھ نا والدینن ہز گردن تہ آزاد ودن ودن یس یہ منگنہ یہ رب سند دربار ربس منگن پسند اور اللہ تعالیٰ عادل رب سن ظالم اللہ تعالیٰ بن قبول کرن وول رب بن قبول کرن وول مگر یل اس منگن وول بنو یل اس ربس منگو کہ سانہ گردن تہ کر تہ آزاد ناری جہنم نش کیازِ بوڑ کامیاب یہ بوڑ کامران سوئی یس جہنم نش آو آزاد کرنا سوئی دیت کامیاب تو کامران قرار رب کائنات کامیاب تو کامران چھن سہ اس دنیائی لحاظ سے ونان کامیابی تو کامرانی ربن کور بیان فمن زحزح عن النار اس بچاؤ نہ آو ناری جہنم نش وادخل الجنہ تمہ پتہ آو جنتس اندر داخل کرنا فقد فاز یہ کامیاب کامران یہ کامیاب رب سند دربار یہ اصل کامیاب رب سند دربار رسول اللہ صلی اللہ علیہ وسلم کور بیان واریہن گردن چھن آزاد کرنا ناری جہنم نش سہ جہنم چھ کیا اس زان تصور کورمت پنس ذہنس اندر
صحابان سچ بیہت محمد الرسول اللہ آواز گئی صحابہ کور بیان یہ کہ آواز یا رسول اللہ صلی اللہ علیہ وسلم واریا روایت شاہ متعلق آمد تہنا معلوم تمو فرمو نہ اللہ تعالیٰ شزان بے شزان محمد رسول اللہ صلی اللہ علیہ وسلم فرمائے جبریل علیہ الصلوۃ والسلام آز بروٹ دہ ساس وری کن ترم جہنمس اندر آز وس دہ ساس وری آئی کن تراؤن بروٹ جہنمس اندر دہ ساس وہر وس جہنم کس سکستہ اللہ تعالیٰ بچین اس ناری جہنم نش کوشش کریں ماہ رمضانس اندر پن پان جہنم نش آزاد کر ساروی کھوت زیادہ کوشش اکس انسان اور ماہ رمضانس اندر تھو یاد دون چیزن پہ کرو زیادہ محنت اگو دہس روز راتس قیام قیام اللیل تراوی تت اندر چھن دب شخص بگس فلن جائے جلدی پر پت نیر واپس تشن کرو نہ رسول رحمت صلی اللہ علیہ وسلم ہو کر بیان من قام مع الامام حتی ینصرف کتب لہو قیام اللیلہ یس یم امام سوچ نماز پر تیتس کالس امامن کور اختتام تیتس کالس امامن کور یرود برابر آخرستام کتب قیام اللیلہ امیش یمن پور روز سن قیام لکھا یعنی زنتشی پور روز قیام کرا قرآن بوزن ویل بنجو امام صبس دبجو پار اڑ پار پڑ اخ پار یہ برکت یہ رحمت یہ عظمت اگر یت مسجد اندر مکمل گشا قرآن مجید مگر قرآن چھ پرن تس پٹ تس پٹ نہ یہ علمونا تعلمونا سمجھ یوان نہ یس پٹ ونکس مغرب نماز پرن ویس ویس تس پٹ چھ قرآن مجید بوزن بو ہکو بوزت ہکو بوزت واریہ کرنا ہیکو بوزت مگر یل سون ایمان آسا کیا مضبوط یل اس آخرت تصور آسا اور یل اس اسلام تو ایمان آسا سمجھ آمت یل اس ماہ رمضان آسا سمجھ آمت آگو روزن پیٹ بے گو قیام اللیل اس پیٹ دویم چیز گو قرآن مجید اس پیٹ یم دوشوئی چیز کرن سفارش محشر کس میدان اس اندر شفاعت اور یہ شفاعتی قبول کر رسول رحمت صلی اللہ علیہ وسلم ہا کر بیان فرمک السیام والقرآن یشفعان للعبد یوم القیامة سیام تو قرآن دوشوے کرن سفارش محشر کس میدان اس اندر بندس خاطر رب سن دربار یقول السیام روز ونین رب سن دربار سیام ون رب سن دربار ای رب ایسان رب منعته الطعام والشهوات بالنهار یہ رکو اس یہ رکو شہواتوں نش بے کھن چن نش بن نہار دہلے فشفعنی فی امس متعلق کر سن سفارش قبول یعنی یہ کرن جنت اندر داخل یہ گو سیاس والقرآن قرآن تی ونی مناتہ النوم باللیل ربا یہ رودے ام کر کاشر پٹھ بنو اس نندر تراوی قرآن سوس تلاوت کرا گو رات اندر قرآن پرن چھ زیادہ افضل رات اندر زیادہ قرآن پرن چھ افضل توے گژھ رات اندر زیادہ تلاوت کر رسول رحمت صلی اللہ علیہ وسلم سے ہنگمگے انس بن مالک رضی اللہ تعالیٰ عنہ کرن بیان فرمان میں لوج نماز ایک سی رکعت اندر سورہ بقرہ سورہ آل عمران سورہ نساء سورہ مائدہ پر محمد رسول اللہ یم کتا بڑ سور کات اندر پرو رات اندر تو چھ رات اندر زیادہ فضیلت اور یہ قرآن کر سفارش فشفعنی فی احسان رب مین سفارش کر قبول یعنی دشوئی سفارش کریں رسول اللہ صلی اللہ علیہ وسلم کر بیان فیشفعان دشمنی ہن سفارش کر قبول ذات ذوالجلال حضرت اللہ جل شان اس ماہ رمضان اس بنجو قدر کرن وے اس ماہ رمضان اس اندر پرجو قران قران پرن وے یم شتم تھون خیال کم از کم اگر نہ زیادہ اگر نہ زیادہ کم از کم گش اکی پھر اخ ریوجن گش ماہ رمضان اس اندر گس ٹائم مکلو کم از کم اشرات پن میں باسن کم از کم اخ ریوجن گش گسن کت اندر ماہ سیام اس اندر کس کس واد کرن بکر ماہ سیام اس اندر اخ ریوجن یہ نہ سن مشکل کی نوجوان تو کیا اس دلن اخ اخ ریوجن ون میں شو بزرگن خاطر اخ ریوجن اگر وۄنۍ گوٚب گژھِ أکسٕے جایہِ أکسٕے بیٹھ کینٛہہ اندر اکھ پار پرٕنۍ بہٕ دِمہٕ تۄہہِ ترکیٖب
ہر کن نماز پتہ ازو پانچ پانچ صفہ پران پیج پران کز کز پانچن نمازن پتہ یتھ تو پریو پانچ پانچ پیج یم کتیا گئی یم گئی یم کس گئی پنچ اور اخ پار چھ وہی صف کز وہی صف ونی اگر تو پریو چورے چورے پیج تہ گو اخ پار مکلیو تو کت دہس اندر ونی اگر تو دہ دہ پیج پریو تیل کوتا مکلی زپار ونی اگر تو یہ حس کیا پریو اخ اخبار ہیکو پریت سوچ مشکل ہے انشاءاللہ چھ اس کران انشاءاللہ واریہ چھ تیم تو چھ پے سلفن نش کیا آثار چھ ملان اس سلفن نش کیا آثار چھ ملان کہن سلفن نش شو کہ تیم اس روز اندر قران کران مکمل اور امام شافعی رحمہ اللہ اس متعلق چھ صحیح سندو ثابت کہ تم ماہ رمضان کس رتس شیٹھ ریوجن کران قرآن مجید کتیا اس کتیا کران ہاں اکس پار تک ریوجن ہیکان کرت مے پتہ واریہن اس اختلاف گومت حدیث مبارکہ سی مگر موقع اگر میون بور بروٹ کن درسس اندر سمجھاو انشاءاللہ سلفن نشم آسا حسن بصری رحمہ اللہ پر بیان الاسناد من الدین سند چھو دین اس نش سند دین یہ سون دین تمیک ڈپینڈ کت پہ اسنادن پہ سندن پہ اس سند صحیح ملان سلفن نش اس کیا کرو اور اصول یل کان عمل آسی سلفن نش صحیح ثابت سلف آسن آمت کر سہ جواز بنان امتس خاطر سہ اجماع اس ہیکو نا تتنس کرت اختلاف ہاں اختلاف ہیکو تم سات کر یم سات حدیث مبارک سائڈس یم سات قرآن مجید آیت آسی تم سات ہیکو اس اختلاف مگر سمجھ نش کوشش کر کہ سلفو کت پہ سمجھ کن جائے ماں صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین تہ تم صحابہ یمو صحابہ دہس اندر تر ریوجن قرآن کر وی دپو تھی یہ کت پہ ممکن ممکن چھنا اگر تھی ونو رسول اللہ صلی اللہ علیہ وسلم تو انس بن مالک رضی اللہ تعالیٰ عنہ اکس رکعت اندر یم کس بار ہاں سورہ بقرہ آل عمران نساء مائدہ قریباً قریباً ژور پہ پانچ پار پانچ پار گو اکسی رکعت اندر شہ سپار تھو ون اگر پانچ رکعت ژور شی رکعت پرن پتہ پرن پانچ پانچ شہ شہ پار تم کس گئی تم سے علاوہ چھنا گو ممکن یہ ممکن یل اس کرو یل اس تڑپ آس اور ات قدر کرن ون یموی چیزو سی اس بنو قرآن مجید زیادہ زیادہ تلاوت کرنے صدق و خیرات زیادہ زیادہ کرنے وال صدقہ زیادہ کرنے یتھ ریتس اندر محمد رسول اللہ اور یل یہ ریت اس یوان رسول اللہ صلی اللہ علیہ وسلم اس کمر بند گنڈا زیادہ پہم اس آخری عشر سانڈا مگر یتھ ریتس متعلق تہ آمت قیام اللہ اس اندر کھڑا روز یہ عبادت کر اور دہس روزدار روز دہس گژھہ انسان کھیون چون تو شونگن بس سحرس کھیون شونگ اکہ بج تام اکہ بج وتھ پرن نماز شونگ ژور بج تام ژور بج وتھ پرن نماز شونگ کوت تام شام تام واریہ یت اس نمون ملان معاشرس اندر یمن کیا پتہ روزدری گئی کیا تھی یہ گھس احساس گھن انسان شونگن چھ منع مگر پتہ گھس انسان کیا شونگن سران ہیک انسان کرت روزدری اندر کیاز کہ رسول اللہ صلی اللہ علیہ وسلم پنہ ساری مبارک ترون آب تراوان پہ یا سلفن نش ثابت سران سہ روز پھٹا مگر انسان گھس نا یہ کرن کہ یہ گزار پن ماہ رمضان ترہ وی دہ سران ست یہ گھس سران کرنے نا آز لڑکہ گھان ماہ رمضان اندر ہے پکو سران ہر دہ کھسان سران کرنے قرآن کوتا پرو تیوتا تمو قرآن پورمت مگر یہ ماہ رمضان عظمت ان ترمز فکر ماہ رمضان عظمت بہنو تھی دلن اندر ماہ رمضان اہمیت بہنو دلن اندر اور اگر ون ماہ رمضان مختصر کر بیان ات سی کرو اختتام ماہ رمضان آو مگر اس توگ نا پنن گرہن مغفرت کرنا تیل کیا کور بیان محمد رسول اللہ صحابہ کرن بیان دبن سعید النبی صلی اللہ علیہ وسلم علی المنبر یا المنبر کھت ممبر اس محمد رسول اللہ فقال یل تم ممبر اس کھسان تم کیا کران آمین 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 یہ کورک اکہ دہ
فلما نزل سئل عن ذلك سوال اف متعلق کرنا نہ حظ یہ اس نہ معمول کی کہ یتھے تم ممبر اس اس کھسان تو اس امین آج کیا کرو تو تری پھر امین فقال بیان کر محمد رسول اللہ اتانی جبریل میں شو سامت جبریل علیہ الصلات والسلام فقال ام پت کرو بیان رغم ان فمر ان ادرك رمضان فلم يغفر له تم سن نس گسن خاقالو دب لگن تمس انسانس رب اچنس نس تے اندر یہ ماہ رمضان لو پتو گسن پنن گنہن مغفرت کرنا بد دعا کو شکرا فرشتن ہن سردار یہ سمجھ بد دعا شکرا فرشتن ہن سردار آمین شکرا انسانن ہن سردار اور آمین چھ سہستی کرا اس مستجاب الدعوات یہ دعا گسا رد یہ دعا گس قبول آمین کر محمد رسول اللہ کچ پہ فرموک جبریلن کر بد دعا تمن لکن خاطر یمن ماہ رمضان آو زندگی اندر پتو گوکھ نہ پنن گنہن مغفرت سارن پتو گوکھ نہ پنن گنہن مغفرت کرناون ماہ رمضان چ دراو گناہ چ موجود نام اعمال اس اندر رغیما ان امس نس گسن خاقاب مختلف حدیث مبارک شاہت متعلق آمد رونگٹیش واللہ کھڑا گسن انسانس انسانس چھ یہ سین فٹنس یوان اس کچھ اس کیا چھ کرا اخ روایت چھ اتھ اندر آمد صحیح الادب المفرد کے حوالے یہ کمسنس کتاب چھ امام بخاری رحمہ اللہ جزاک اللہ خیر احسن الجزا صحیح الادب المفرد اتھ اندر چھ امام بخاری رحمہ اللہ ونمد فرمو رسول اللہ سمو فرمو شقی عبد ادرک رمضان فانسلخ منہ ورم یغفر لہ بدبخت چھو سو انسان بدبخت دیت سو قرار محمد رسول اللہ یہ ماہ رمضان لوگ پتو گسن پنن گنہن مغفرت کرنا سو دیت بدبخت قرار محمد رسول اللہ صلی اللہ علیہ وسلم ام پت پکو اس بروش فہم رسول رحمت صلی اللہ علیہ وسلم ہاں کر بیان فرموک باود من ادرک رمضان فلم یغفر لہ دوری تند خاطر یعنی دور گسن سو رب سن رحمت نش یہ ماہ رمضان لوگ پتو گسن پنن گنہن مغفرت کرنا پتو گسن پنن گنہن مغفرت کرنا یہ کچھ بد دعا کرا محمد رسول اللہ ام پت گسو اس بیاخ صحیح ترغیب کے حوال اور ام پت چھس بیئی ایہی کتاب من ادرک شہر رمضان فلم یغفر لہ یعنی میں یہ حدیث مبارک پور واللہ واللہ گوز بے کرا یسوی میں یہ حدیث مبارک پور پت سوچو تے پنن زندگی ان اندر اس کو تھے فرا ماہ رمضان رسول رحمت صلی اللہ علیہ وسلم ہا کر بیان فرمو کہ ہم لوگ ماہ رمضان فلم یغفر لہ پت تو گوسن مغفرت کرنا ہو پت گوسن مغفرت فرمو رسول اللہ صم فدخل النار سو گو نار اس اندر داخل فابعده الله تمس کرن دور پانس نش پروردگار وہ کچھ محنت چھو تو مے کر امی ماہ رمضان ات ماہ رمضان اس اندر پنن گنہن مغفرت چھاڑن خاطر ام پچھ بے جائے کران بیان رسول رحمت صلی اللہ علیہ وسلم سو چھو یہ کہ من ادرک شہر رمضان فماتا ام ماہ رمضان لوب پت مود یت حالت اس اندر فلم یغفر اللہ مغفرت اسس نہ گومت گنہن اسس نہ مغفرت گومت ماہ رمضان لبت رسول رحمت صلی اللہ علیہ وسلم کر بیان فادخل النار تمس کرن اللہ تعالی نار اس اندر داخل سو نار اس اندر داخل کر فابعده الله تمس پن تمس کرن پن رحمت نش دور پروردگار تمس کرے پن رحمت نش دور اللہ تعالی من کہتا یہ شو رحمت و رحمت اتن در چھ رحمت یلا اتن در چھ مغفرت یلا یلا اتن در چھ مغفرت تگ سار یلا اتن در چھ رحمت تگ سار تل کار پات یہ مغفر تو کرے یہ رحمت تو کرے ات اندر شورے کرن آل اور رب کائنات افطار نست واری ہن کرن آزاد جہنم نش اور سحر است واری ہن آزاد کران جہنم نش مگر تمن یم روز در آشن کتھے پٹ روزان اس پٹ روج محمد رسول اللہ کتھے پٹ آشن روز در روز پن تگن گری نے کہ روز در یہ متعلق اور بیان محمد رسول اللہ اصل معاملہ شو روز دری ایکس مسلمان سمجھے کہ روز دری ہند مقصد چھ کیا
جاپانس اندر آو ساروی کھوت بوڑ ایوارڈ دینے کے سینٹسٹس اور تمچو ریسرچ یہ کورموت یہ گالی من زسا سادا ہوس کہ بہن ریتن اندر یس اکیس ریتس نون گھنٹن فاق دی کچن تمس ہیکن کینسر تھف کرت کہیں کیا ہیکن کرت اکیس ریتس یس کچن گھنٹن روز فاق ہے نون گھنٹن اشا از برو سار تو دشت وری بیان کرمت محمد رسول اللہ قرآن مجید اندس مست ترغیب کہ یہ ریتس اندر روزو روزان مگر اشن فائدہ یوان کان تم نو گھنٹے یا دہ گھنٹے یا چودہ گھنٹے فاقے روز کیا اس اش تیوتا کھون افطار نس پچھن تراوی سم ہکتے روزان اڑ چھوت شنگا وجہ کیا شو آسان اش کھون زیاد بہتر شو یہ ابن باز رحمہ اللہ اس بیان کرا کہ خور شو یہ اندر کہ افطار شو کران خضر اخ جو کھوان پٹھ جو ستری اچ چوان وتھان ایمان پران نماز تم پتہ سن 10 20 منٹ گسان تم پتہ سو باقی غذا کھوان مگر ام سات کوتا شس کھوان خضر تریش جوس ہندوین 500 کرور چھنا چھا مشن سمجھی ون ایم چھا یڈن منزی گسان کہ ایم چھ کنے زمین اس اندر گسان یہ چھ تیو زمین یتن وبد کہ لہذا امی خاص خیال اس تھو کہ روزو سویت میل فائدہ تیل واریا تم تہد وزن بڑان ماہ رمضان اندر بڑنا تم کھان تیوتا تم بہن ریتن کھوانی یوتا تم اڑو بنوت یہ تامک ریت کھین چنک ریت چھنا تیاری کیا کر تیاری کرنے تقوا خاطر تیاری کرنے اعمال صالحات خاطر تیاری کریں کہ ات اندر روزدار روزن ات پہ ماہی شابان اندر روزدار روزن محمد رسول اللہ تاکہ آسانی بن سلفن نش ثابت تم ماہی شابان اندر پور رتس قرآن ساروی کھت زیادہ تلاوت کرن کم موجود عادت گھے کہ اس بنو اس گھے سہولیت کت اندر ماہ رمضان اندر تلاوت کر مگر سن تیاری کیا آسان سوج کھنڈ کھزر یہ ات تم پرواہ کی مگر اس ساروی کھت زیادہ فوکس کران یمن چیزن پہ یمن چیزن پہ گھے زیادہ فوکس کر تمہ پہ وی ساروی کھت بوڑ مصیبت ظالم سہ گو یہ کہ دپان کرو پان عبادت مگر زنین چھن شاید عبادت یم سانی مستورات تم شاید شاید عبادت کیاز تم ڈش دیوان یہ گو یہ لسٹ یت لسٹس پہ یہ ڈش بنائی آز یہ ڈش بنائی آز سا بچار لگان افطار بانگ تی پران سا کت دیوان کھلن سنس تمس دن یخن تہ بن تمس دن روغن جوش تہ بن تمس دن کباب تہ بن ہاں تمس دن چیز بن اور افطار تمہیں تمہ موقع دعا کرنس امس تہ حق امس تہ عبادت کر یہ تم منگہ ہا رب سند دربار مگر ٹھہ یہ لاگان صبحس تہ شام تہ ات کچنس قلیل تعداد اندر کھین چنس اندر احتیاط کر یہ ماہ رمضان مقصد اور امی س انسان سلف بیان کران مثال اس پہ عبداللہ بن مبارک رحمہ اللہ تم دپان اگر تھی خواہشاتوں نش بچن یسان تیل ازو یڑ خالی تھا اور تمہ سات ہوں تھی خواہشاتوں نش بچت کی خواہشات نفس یم سات تھی یڑ بھر تھو اچھا یڑ بران ماہ رمضان اندر یڑ گھس زہیں تہ بران زیادہ امی گھس خاص خیال تھو لہذا اللہ تعالیٰ ہس کرو زیارہ پارو بالعالمین دین اس ماہ رمضان درن توفیق اس سارے کریں یہ عظیم رت عطا رب کائنات اور ات اندر تھین سانہ روز قبول رب العالمین یتنس یہ اخ مسورات اس بیمار اللہ تعالیٰ کریں یمن شفا کامل عطا یم سورا ہاسپٹلس اندر رب العالمین شفا کامل کرو عطا شفا عاجل کرو عطا یت علاقس اندر اس تہ بیمار ربا شفا کامل کرو عطا شفا عاجل کرو عطا مسجد اندر یم بیمار تمن شفا یمن سانن گرن اندر یم بیمار تمن شفا پنن اس منظور صبس موج بیمار رب العالمین تمس کر شفا کامل عطا شفا عاجل عطا یم اموات گزریمت تمن کر مغفرت سانن والدین اندر یم گزریمت تمن کر مغفرت لڑ لڑ کرو جنت الفردوس عطا قبر ہند عذاب نش دکھ نجات جہنم کے عذاب نش دکھ نجات یم ساہو خطا گمت تم کرو معاف ربس کرو زار پر یتس کالس اس یتنس بیٹھ تھو پنہ دربار قبول
اور رب کرنا سارنی استقامت عطا ماہ رمضانس اندر ماہ رمضانس اندر دین اس توفیق تم عبادت گزار بننک یم عبادت گزار ش عبادت اس پر دوام اختیار کران استقامت اختیار کران عبادت کرن چھ سہل مگر عبادت اس پر دوام اختیار کرن استقامت اختیار کرن یہی ش خیر یہی ش عظمت تو یہی ش نعمت اللہ تعالی کرنا سارنی عطا آمین یا رب العالمین اقول قولی ہذا استغفر اللہ لی ولکم ولسائر المسلمین